کوٚرُن آلو مٔتِس دیٖتو خٲراتھ، چھوٚلُس دایہِ اوم کھوس راتھ کیُتھ۔ تاوَن دُنیا یاوَن سودا راتھ، یی نہٕ زانُن، یی نہٕ زانُن راتھ۔ وُچھتہٕ یوٗسُف مِصرَس منٛز چھُ تابان۔ وُچھتہٕ یوٗسُف مِصرَس منٛز چھُ تابان۔ زُلیخایے گرٛاے مٲرنَس راتھ کیُتھ۔ تاوَن دُنیا یاوَن سودا راتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ساروی برونٛٹھ پرو أسۍ درود شریف، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ آز کرو أسۍ ملاقات فقیٖر غلام محی الدین صٲبس سۭتۍ۔ فقیٖر غلام محی الدین صٲب چھِ روزان ڈسٹرکٹ گاندربلس منٛز تہٕ تحصیٖل چھِ یتھ یِوان کنگن۔ یتھ جایہِ یِم وٕنکیٚنس روزان چھِ، یتھ چھِ ونان وانی محلہ۔ فقیٖر غلام محی الدین صٲب چھِ تھاوان صوٗفیتس سۭتۍ تعلق۔ یِم چھِ اکھ صوٗفی بُزرگ تہِ، بیٚیہِ چھِ صوٗفی شاعر تہِ۔ آز کرو أسۍ زاننٕچ کوٗشِش تصوفس تہٕ صوٗفیتس متعلق کینٛہہ کتھ۔ بیٚیہِ کرو زاننٕچ کوٗشِش أہنٛدِس بارس منٛز، یِمن کوٗتاہ ٹایم گوٚو یتھ وتہِ کُن شوق۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُو پانس ناو تہٕ بیٚیہِ یتھ جایہِ کیٛاہ چھُ وَنان؟ مےٚ چھُ ناو غلام محی الدین شیخ۔ غلام محی الدین شیخ۔ شیخ۔ تہٕ بیٚیہِ یتھ جایہِ کیٛاہ چھُ؟ یتھ جایہِ بہٕ وٕنکیٚس روزان چھُس، اتھ چھِ ونان وانی محلہ کنگن۔ وانی محلہ کنگن۔ ڈسٹرکٹ چھُ یہِ گاندربل۔ گاندربلس منٛز چھُ روزان۔ حضرت، ابتدا کرو أسۍ، تُہۍ کتہِ چھِو زامٕتۍ تہٕ تۄہہِ کیٛاہ چھُ پوٚرمُت لیوٚکھمُت؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سبحان اللہ، الحمد للہ، ولا الہ الا اللہ، واللہ اکبر، لا حول ولا قوة الا باللہ العلی العظیم۔ اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہ۔ حضرت، بہٕ چھُس اصلی روزن وول گاندربل، تتھ چھِ ونان ملہٕ پوٗر۔ ملہٕ پوٗر۔ آ۔ اتی چھُس بہٕ زامُت۔ مٲلِس اوس مےٚ ناو جبار شیخ، بیٚیہِ چھَم موج، تٔمِس اوس ناو مۄغلہ۔ مۄغلہ بانو۔ بیٚیہِ چھِم بٲے زٕ، بیٚیہِ چھُس بہٕ پانہٕ، گٔے ترٛےٚ بٲے چھِ أسۍ۔ بیٚیہِ چھِ بیٚنہِ اَکھ۔ زیُٹھ ہیوٗ بوے چھُس یِمَن بٕے۔ زیُٹھ ہیوٗ بوے چھُس بٕے۔ جناب، وقت ووت، 5 وُہُر آسہٕ ہا کِنہٕ 6 وُہُر آسہٕ ہا، بہٕ ترٛوونَس مٲلۍ سکوٗل۔ سکوٗلَس منٛز مٔنٛج مےٚ ماسٹر جِیَن وردی۔ یہِ گٔے نہٕ 5-10 دۄہَن دٔستیاب کِہیٖنۍ، کیٛازِ تَمہِ ساتہٕ ٲس غُربت۔ پتہٕ ہیوٚک نہٕ مےٚ پٔرِتھ کینٛہہ۔ پتہٕ حظ گٔے کٲم، پتہٕ ترٛوونَس بہٕ مٲلۍ کار کسب ہیٚچھنہِ پۄپھٕے صٲبَس نِش۔ تٔمِس اوس ناو عبدالاحد شیخ، یہِ اوس مےٚ پۄپھٕے صٲب۔ أمۍ سٕے نِش ہیٚچھ مےٚ پتہٕ رُفہٕ گٔری کٲم، أمِس عبدالاحد شیخَس۔ یہِ تہِ اوس تھاوان صوٗفیتَس سۭتۍ واسطہٕ۔ یِمَن اوس مُسوٗد پیٖر تُلمُلیُک۔ تُلمُل۔ آ، تُلمُلہ۔ مُسوٗد اوس تٔمِس ناو۔ مٔنٛزِل پکان، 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 پکان ہیوٚچھ مےٚ اَتہِ کار کسب۔ تہٕ تِمن دۄہن اوس حیا، تِمن دۄہن اوس واریاہ حیا أمِس پننِس وۄستہٕ سُنٛد گژھان، وۄستاد سُنٛد گژھان۔ تہٕ أسۍ ٲسۍ نہٕ بہران زیادٕ أمِس سۭتۍ کتھ کرنس کینٛہہ۔ وقت حظ ووت پکان پکان، وۄنۍ ہیوٚچھ مےٚ یہِ کار کسب۔ اَمہِ پتہٕ حظ گٔے کٲم، کینٛہہ وقت ووت، مےٚ حظ وُچھ خواب۔ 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 خوابس منٛز حظ آو اکھ شخصا اکھ، ٹوپہِ ہن تہِ سوزٕنۍ، ٹوپہِ ہن تہِ ژھوٚٹُے ژھوٚٹ۔ أمۍ لٲے مےٚ لورٮ۪س ترٛےٚ دب خوابس منٛز۔ خوابس منٛز لٲے مےٚ لورِ ترٛےٚ دب۔ لورٮ۪س ترٛےٚ دب۔ مگر یِمو لورٮ۪و ترٛیٚیو دبو سۭتۍ پیوٚو مےٚ شہجار۔ لوٚگ نہٕ مےٚ کینٛہہ، مےٚ پیوٚو شہجار۔ پتہٕ حظ کوٚر مےٚ یہِ خواب پننِس پۄپھٕے صٲبس نِش۔ ووٚن مےٚ أمِس، مےٚ حظ وُچھ یِتھ پٲٹھۍ۔ أمۍ فرموو مےٚ اورٕ، دوٚپُن، یہِ اوسُے ژےٚ بٕڈِ بب۔ آ، أمِس اوس ناو مامہٕ شیخ۔ سُہ تہِ اوس تھاوان صوٗفیتس سۭتۍ تعلق۔ سُہ تہِ اوس تھاوان صوٗفیتس سۭتۍ تعلق۔ کیٛازِ تَمہِ ساتہٕ، تَمہِ وقتہٕ چھِ ٲسمٕتۍ بٔڑۍ بٔڑۍ قلندر ییٚتہِ۔ بانڈی باغ رحیم صٲب، رحمت صٲب چھُ اوسمُت، وہاب صٲب چھُ اوسمُت بیہامیُک۔ یہِ ہسا یہِ، یِتھَے پٲٹھۍ چھِ ٲسمٕتۍ واریاہ شخصیت تَمہِ ساتہٕ، مگر پَے ٲس نہٕ اَسہِ أمِس کُس چھُ فقیٖر، نہ زانہٕ ہن بہٕ۔ تہٕ پَتہٕ حظ ووت وقت، وقت مۄکلیٛاو یہِ خواب تہٕ دوران پَکان چھُس بہٕ دُنیاہَس منٛز، پَکان چھِ، پَکان چھِ، ووت حظ وقت۔ اَمہِ پَتہٕ حظ گٔے کٲم، اَمہِ پَتہٕ حظ لوٚگُس بہٕ اِرِگیشنَس منٛز نوکری۔ اِرِگیشنَس منٛز چھُ کوٚرمُت؟ تہٕ لوگنَس بہٕ اَمی بابہٕ صٲبَن اَتھ منٛز نوکری۔ وقت گُزران گُزران تہٕ اوسُس بہٕ مگر ڈیلی ویجی وۄنۍ۔ اَمہِ وقتہٕ اوسُس بہٕ ڈیلی ویجی۔ پَتہٕ حظ ووت وقت، وقت، بہٕ ووتُس یِہوٚے 20، 22 وُہُر تام۔ تہٕ گَرِکیو کوٚر وۄنۍ خانٛدرُک سَنٛز۔ دوٚپُکھ، "وۄنۍ ہسا کَرو ژےٚ خانٛدر۔" یور چھُ اوسمُت یِوان تَتہِ کُے یارا اَکھ، سُہ اوس میٛٲنِس مٲلِس تہِ یار۔ تٔمِس ٲسۍ وَنان سُلہٕ باب، أسۍ ٲسِس وَنان سُلہٕ بابا، سُلہٕ بابا۔ سُہ تہِ اوس شیخ۔ أمۍ کھول میون مول یور سۭتۍ، دوٚپنَس، "وۄتھ سا، بہٕ ہاوَے ژےٚ لٔڑکی۔" ییٚتہِ کیٛاہ کوٚر یِمو تَمہِ ساتہٕ، کیٛاہ نہٕ کوٚرُکھ، تِکیٛازِ تَمہِ ساتہٕ اوس نہٕ اِنسان مٲلِس ماجہِ ہُنٛد پھِران کِہیٖنۍ۔ مول موج یہِ کَرِ ہے، تَتھ پٮ۪ٹھ اوس پٮ۪وان آمنَتَس صدق واتناوُن۔ أتھۍ منٛز حظ کوٚر أمۍ مےٚ خانٛدر وانٛدر ٹھیٖک پٲٹھۍ ییٚتہِ۔ منٛزٕ حظ گوٚو کینٛہہ ٹایما، مےٚ اوس یارا اَکھ، تٔمِس اوس ناو غلام محمد ڈار۔ ڈار۔ تِم چھِنہٕ وُنہِ یَتھ دُنیاہَس منٛز وٕنکٮ۪س کینٛہہ، تِمو کوٚر نقل۔ تہٕ أمۍ حظ فرموو مےٚ اَکہِ دۄہ، دوٚپُن، "وَلہٕ سا، ژیرٕ چھُ فقیٖرا اَکھ، ژٕ ما کَرَکھ تٔمِس سۭتۍ مُلاقات؟" دوٚپمَس، "اَدٕ سا پَکھ بہٕ دِمہٕ، کَرو مُلاقات۔" مگر اَمہِ ساتہٕ چھِ مےٚ وُنہِ صوٗفیتٕچ نہ پَے، نہ چھِ مےٚ، نہ اَمیُک چھُنہٕ مےٚ لیٖف لیٖفا کِہیٖنۍ۔ یِمو حظ کٔر پانہٕ ؤنۍ کَتھا وَتھا، مگر مےٚ آو اَتھ کَتھِ مَزَے۔ یِہٕنٛز کَتھ، مےٚ توٚر نہٕ فِکرِ یِمو کیٛاہ کوٚر، یِم کۄس کَتھ چھِ کَران۔ مگر بوزنَس یِہِنٛدِس آو مےٚ مَزٕ۔ پَتہٕ حظ گٔے منٛزٕ 5-6 دۄہ تہٕ بہٕ سیٚدیوس ژیرٕ بیٚیہِ، أمِس اوس ناو حبیٖب اللہ۔ یہِ حبیٖب، یہِ ہسا یہِ، أمِس حظ اوس ناو حبیٖب موگرے۔ موگرے، موگرے صٲب ٲسۍ أمِس وَنان۔ آ، یہِ اوس ییٚتی ژیرٕ بَسان۔ پَتہٕ ییٚلہِ بہٕ گوس أمِس نِش، دوٚپُن، "ہے، ژٕ کَتہِ اوسُکھ؟" مےٚ ووٚنُس، "تۄہہِ حظ کوٚروٕ اوترٕ دربار، مےٚ آو تَتھ مَزٕ۔ تہٕ بہٕ تہِ وٕچھِ ہا یہِ راہِ نبی کیٛاہ دٔلیٖلہ چھِ، یہِ کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ؟" دوٚپُن، "ہے، ژٕ گوٚبرا، ژٕ کٔرۍ زِ کٲم، ژٕ أنۍ زِ نوٚٹ۔" نوٚٹ۔ آ، زٕ ژور چکر کٔرِتھ ووٚنُن، وۄنۍ أنۍ زِ ژٕ نوٚٹ۔ پتہٕ حظ نیوٗ مےٚ أمِس کتریوٗ نوٚٹ۔ ہیوٚت مےٚ کرٛاجہِ تہٕ گوس بہٕ أمِس ہٮ۪تھ۔ پتہٕ ووٚنُس مےٚ، "وَلہٕ سا وۄنۍ، مےٚ اوٚنُو نوٚٹ تہٕ وۄنۍ وَن ژٕ کتھا۔" دوٚپُن، "وۄنۍ کرو اَتھ سرگی، اَتھ منٛز روزیا آب، نہ روزیا آب۔" آ۔ اَمہِ پتہٕ حظ گوس بہٕ 5-6 دۄہ تہٕ دوٚپُن، "وۄنۍ وَنَے بہٕ کَتھ، یَتھ حظ چھُ کمبر صٲبُن مٲلہٕ، مےٚ چھُے وَسُن توٗرۍ۔ تہٕ وۄنۍ وَسو آز تُہُنٛدُے، سونُے گرٕ۔" تُہُنٛد، آ، سونُے گرٕ ہسا وَسو آز، چونُے گرٕ وَسو آز۔ ؤتھۍ حضرت تہٕ درٛاے تہٕ وٲتۍ أسۍ گرٕ۔ کمبر صٲب مٲلہٕ چھُ چلان۔ اَمہِ پتہٕ حظ گٔے کٲم، کالچن آو مےٚ پۄپھتٕر بویا، تٔمِس ناو غلام محمد، دوٚپُن، "ہے، سردار چھُ آمُت، أمِس اَتھِ وَنناوو بٲتھ زٕ ترٛےٚ، أمِس اَتھِ وَنناوو بٲتھ زٕ ترٛےٚ۔" تہٕ بَتہٕ ترٛامہِ پانٛژھ شےٚ چھِ سانیو کَرِمَژٕ۔ وۄنۍ حظ چھُ یہِ سردار گٮ۪وان، أتھۍ منٛز چھِ میٛٲنۍ موج اَتھ کُٹھِس منٛز۔ أمۍ حظ ووٚن أمِس 12 بجہِ بٲگۍ، 12، 1 آسہِ ہا، دوٚپنَس، "ہے، بۄنہٕ دِ نظر۔" یہِ چھُ وَنان یہِ مۄگرے صٲب میٛانہِ ماجہِ، دَپان چھُ، "بۄنہٕ دِ نظر۔" ییٚلہِ حظ یہِ بۄن ؤژھ، ژوٗرو حظ کَجمَژٕ دیگہٕ آنٛگنَس کُن نِنہٕ خٲطرٕ۔ ژوٗرو۔ ژوٗرو۔ ٹھیٖک، ٹھیٖک۔ یِمو کَجمَژ یِم دیگہٕ زٕ ترٛےٚ اَتہِ، یِم نِہَن وۄنۍ اَتھ۔ مگر أمِس دیُت فقیٖرَن ہٮ۪س، دوٚپنَس، "ژٕ وَس تہٕ بۄن، تَتہِ دِ تہٕ نظرا۔ نظر دِ تَتہِ۔ تَتہِ دِ نظرا۔" تہٕ وۄنۍ ٲس گُزٲر اَسہِ راتھٕچ راتھا، 3 بجے راتھ، 4 بجے راتھ وٲژ، تہٕ دوٚپُن، "ہے، وۄنۍ کَرو آرام زَلا۔" تہٕ کٔر حظ اَسہِ، ؤتھۍ تہٕ شیٚنگۍ تہٕ کٔر اَسہِ آرام زَلا۔ نَتہٕ صُبحن ووٚتھ، چایہِ کَپا چیوٚو تہٕ دوٚپُن، "وۄتھ سا وۄنۍ، أسۍ نیرو۔" مےٚ دوٚپُس، "ژےٚ کوٚت چھُے گژھُن؟" دوٚپُن، "مےٚ چھُ گژھُن فتح پور، مےٚ چھِ اَتہِ کوٗر لٔجمٕژ۔ آز چھُ کمبر صٲبُن مٲلَے تہٕ بہٕ دِمہٕ اَپٲرۍ نظرا وظرا۔" مےٚ دوٚپُس، "اَدٕ حظ پَکھ۔" پَتہٕ حظ وٲتۍ أسۍ، تَتھ چھِ وَنان وارٕ پوٗر۔ وارٕ پوٗر۔ وارٕ پوٗر، دۄدرہِم کِنۍ۔ ٹھیٖک۔ اَتہِ دوٚپ أمۍ، دوٚپُن، "وَلہٕ أسۍ وَسو نَمہِ بَنٛڈٕ وَنٛڈٕ۔" پَتہٕ حظ ؤتھۍ أسۍ بَنٛڈٕ بَنٛڈٕ، أکِس جایہِ وٲتۍ، اَتہِ اوس کُلا اَکھ، دوٚپُن، "بیٚہہ سا ییٚتہِ نَس۔" أتھۍ کُلِس سۭتۍ تھوونَس بہٕ سیٚدٕ، أمۍ کٔرۍ مےٚ نالہٕ موٚتھ۔ نالہٕ مٔتِس منٛز ووٚن مےٚ أمۍ کَتھ۔ کَتھ ؤنِو اَتی؟ اَتی ؤنۍ أمۍ مےٚ کَتھ۔ پَکان پَکان پَتہٕ ووتُس بہٕ اَتھ کَتھِ پٮ۪ٹھ، اوسُس بہٕ أمِس نِش گژھان، یہِ اوس سون تہِ یِوان، أسۍ ٲسۍ کَران پانہٕ ؤنۍ دربارا وربارا تہٕ أتھۍ منٛز سَپٕز کٲم تہٕ مےٚ ہیوٚتُن شٲعری ہُنٛد سِلسِلہٕ گژھُن۔ شٲعری ہُنٛد ہیوٚتُن اَتی پٮ۪ٹھ اَتی پٮ۪ٹھ گژھُن۔ اَمہِ دۄہ کیٛاہ ٲسوٕ تۄہہِ ایج حظ، پَنٕنۍ وٲنٛس؟ اَمہِ دۄہ آسہٕ ہا بہٕ 25 تام۔ 25 تام۔ 25 پیٚٹھی پَہن آسہٕ ہا، یُتُے آسہٕ ہا بہٕ اَتہِ اَمہِ ساتہٕ۔ مےٚ ہیوٚتُن شٲعری ہُنٛد شوق گژھُن تہٕ أمِس حظ ووٚن مےٚ باب صٲبَس، مےٚ دوٚپمَس، "ہے، مےٚ چھُ کھسان کینٛہہ۔" دوٚپُن، "لیکھ، پَرواے چھُنہٕ کینٛہہ، لیکھزِ ژٕ۔ مگر پَتہٕ ٲسۍ زِ مےٚ ہاوان۔" بیٚیہِ تھوٚوُن سۭتی ؤنِتھ تہٕ دوٚپُن، "جامہٕ گژھن سۭتۍ تھاوٕنۍ اَتھ۔ جامہٕ ؤلِتھ گژھِ وَنُن۔ ٹھیٖک، ٹھیٖک۔ جامو نٮ۪بر ؤنۍزِ نہٕ کینٛہہ۔" حضرت، پَتہٕ حظ چھُس بہٕ پَکان پَکان تہٕ آو مےٚ اَکھ بٲتھا اَکھ، "شاہَن سۭتۍ روزتو، شاہکار بَنتو، وَنتو گاش کَتہِ آو۔" یہِ چھُ تۄہہِ گۄڈٕنیُک کلام؟ گۄڈٕنیُکُے کلام چھُ یِوان۔ "مرنَے برونٛٹھٕے مَرُن سَرتو، وَنتو گاش کَتہِ آو۔" یہِ چھُ مےٚ گۄڈٕنیُکُے کلام۔ گۄڈٕنیُک کلام، ٹھیٖک۔ اَمہِ پَتہٕ حظ روٗز أمِس سۭتۍ صحبت لگ بگ 10-15 ؤری۔ 10-15 ؤری۔ آ، بہٕ چھُس وۄنۍ یِہُنٛد گژھان، یہِ چھُ مےٚ کرنوونَس بہٕ أمۍ پَنٕنۍ، یہِ أمِس نِش اوس، اَتھ کرنوونَس بہٕ أمۍ ریسرچ۔ ٹھیٖک۔ تہٕ بیٚیہِ ووٚنُن، یہِ کار کِتھ پٲٹھۍ چھُ، ذِکِر کِتھ پٲٹھۍ چھُ، ہُہ کِتھ پٲٹھۍ چھُ، دٲیِم کیٛاہ گوٚو، فرض کیٛاہ گوٚو، کِتھ پٲٹھۍ چھُ پَکُن، کِتھ پٲٹھۍ چھُ ٹُکُن۔ ٹھیٖک۔ کٕم کٕم چیٖز چھِ اَتھ منٛز کَرٕنۍ۔ تہٕ اَدٕ کیٛاہ، پَتہٕ حظ ووت وقت اَکھ، مگر أمۍ حظ ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، "بُزرگَن سۭتۍ ٲسۍ زِ کَتھ کَران۔" بُزرگَن سۭتۍ ٲسۍ زِ کَتھ کَران۔ آ، یہِ اوس پانہٕ اَمہِ ساتہٕ، اَصلی چھُ اوسمُت یہِ سولرٕ کِس شابان صٲبُن۔ طٲلب چھُ اوسمُت سولرٕ کِس شابان صٲبُن۔ صٲبُن، آ۔ پَتہٕ چھُ أمِس یہِ نَمہِ دُنیا منٛز درٛامُت، پَتہٕ چھُ گوٚمُت چھُ یہِ وہاب کھارُن۔ وہاب صٲب کھار۔ آ، وہاب صٲب کھارُن۔ اَتہِ چھُ اوسمُت اَمہِ ساتہٕ رُستُم صٲب۔ بِلکُل۔ رُستُم صٲبُن چھُ پَتہٕ اَمہِ اَپور چھُ اوسمُت پَکان یہِ رُستُم صٲبَس نِش، مگر أمۍ چھُ کوٚرمُت واریاہَن شخصیتَن سۭتۍ مُلاقات۔ مُلاقات چھُ۔ آ، مُلاقات اوس أمۍ کوٚرمُت واریاہَن شخصیتَن سۭتۍ۔ پَتہٕ حظ فرموو مےٚ أمۍ اَکہِ دۄہ، دوٚپُن، "یِمَن صوٗفیتَس سۭتۍ ٲسۍ زِ پَکان تہٕ یِمَن صوٗفیَن سۭتۍ ٲسۍ زِ کَتھا وَتھا کَران۔" تہٕ أتھۍ منٛز حظ اوس یور کھسان أمیٖن صٲب، تٔمِس ٲسۍ وَنان شاہ أمیٖن۔ أمیٖن صٲب۔ آ، أسۍ ٲسِس ییٚتہِ وَنان اِسلام آبادُک۔ کیٛاہ ٲسِس وَنان؟ اِسلام آباد۔ اِسلام آبادُک پیٖر صٲب ہسا آو۔ پَتہٕ حظ گٔے مےٚ أمِس سۭتۍ تہِ صحبت لگ بگ 3 ؤرِین۔ 3 ؤرِین۔ شیخر اوس یہِ بسان۔ ٹھیٖک۔ شیخرٕے۔ أمِس سۭتۍ تہِ روٗز مےٚ 2-3 ؤرِین صحبت۔ ٹھیٖک۔ پَتہٕ حظ، کیٛازِ یہِ چھُ آسان اِنسان تَشنہٕ، ترٛیش چھِ آسان، أمِس چھِ ترٛیش آسان چیٚنۍ۔ چیٚنۍ۔ یہِ چھُ دَپان، ییٚمہِ پَتہٕ کیٛاہ چھُ، ییٚمہِ پَتہٕ کیٛاہ چھُ، ییٚمہِ پَتہٕ کیٛاہ چھُ، تہٕ یہِ چھُ أمِس عشق چھُنہٕ أمِس دِوان بیٚہنہٕ کِہیٖنۍ۔ آ۔ پَتہٕ حظ ووتُس بہٕ دَزٕر صٲبُن، تَتہِ اوس کھٔزٕر میٖر، تٔمِس ٲسۍ وَنان کھٔزٕر موٚت۔ کھٔزٕر موٚت۔ موٚت۔ سُہ اوس گِلکار صٲبُن طٲلب۔ یہِ محمد أمیٖن شاہ صٲب تہِ اوس گِلکار صٲبنٕے طٲلب۔ یِم ٲسۍ دۄنوَے أمۍ سٕنٛدی طٲلب۔ اَکہِ پَتہٕ روٗز مےٚ 5-6 ؤری کھٔزٕر بَبَس سۭتۍ تہِ پَکان۔ بِلکُل۔ پَتہٕ گوٚو تٔمِس چھاتہِ ہُنٛد تکلیٖف تہٕ ٲخری کار یہِ چھُنہٕ دُنیا روزَن وول کٲنٛسہِ۔ درٛاو سُہ، کوٚرُن ییٚمہِ دُنیا منٛزٕ نقل۔ ٹھیٖک۔ پتہٕ حظ اوس رحمت صٲب پٲرِم پورِ منڈی منٛز بسان۔ پٲرِم پورِ منڈی۔ پٲرِم پورِ منڈی منٛز۔ بِلکُل۔ یہِ اوس امہِ ساتہٕ لگ بگ 100 پیٚٹھی وٲنٛسہِ، 110 یا 120 تہِ آسہِ ہے یہِ امہِ ساتہٕ۔ پتہٕ حظ کٔرۍ مےٚ أمِس نِش زٕ ترٛےٚ چکر تہٕ اکھ دۄہ اوس جُمعہ، جُمعہ دۄہ کٔر اَسہِ پتہٕ کتھ باتھ۔ أمۍ حظ کوٚر مےٚ اِنٹروِو، دوٚپُن، "کیٛاہ تِم چھُکھ، کیٛاہ چھُکھ، کِتھ پٲٹھۍ اوسُکھ، کیٛاہ اوسُکھ، کیٛاہ نہٕ اوسُکھ؟" مےٚ اوس یِتھ پٲٹھۍ اوسُس تہٕ دوٚپُن، "تُہۍ چھِو گِلکار صٲبنہِ لٲنہِ ہِنٛدۍ؟" دوٚپمَس، "اَہَن حظ، أسۍ چھِ تَمی لٲنہِ ہِنٛدۍ تہٕ مےٚ حظ اوسُس گۄڈٕ یَتھ چشتی لٲنہِ سۭتۍ، پَتہٕ گوس قٲدری لٲنہِ سۭتۍ۔" دوٚپُن، "اچھا، ٹھیٖک چھُ۔" دوٚپُن، "یہِ تہِ چھَنہٕ لٔس شخصیتہ کِہیٖنۍ۔ وۄنۍ یہِ ژےٚ بوٗزمُت چھُے، اَتھ کَرَے بہٕ دعا۔ یِہوٚے پھٕلرٲونے خۄدا۔ وۄنۍ چھُکھ ژٕ شٲعری کَران تہٕ روز شٲعری کَران۔ تہٕ گژھان ٲسۍزٮ۪ن، گٔژھۍزٮ۪ن ژٕ وۄنۍ کُنی جایہِ۔ کُنی جایہِ۔ ژٕ ہیٚزِ أتھۍ وۄنۍ سام۔ ٹھیٖک۔ یہِ ژےٚ بوٗزمُت چھُے، أتھۍ کٔرۍزِ سام۔ تہٕ مےٚ نِش تہِ چھُ یی، مےٚ نِش چھُنہٕ اَمہِ نٮ۪بر کینٛہہ۔ تہٕ خۄداوندِ کریٖم پھٕلرٲیی أتی۔" تہٕ تَتہِ پٮ۪ٹھ گوٚو وۄنۍ دور پَکان پَکان۔ پَتہٕ روٗدوٕ تۄہہِ یِہوٚے پَنُن مُجہِ لاسٹَس؟ أمۍ کٔر نہٕ مےٚ تربیت۔ أمۍ کوٚر نہٕ۔ نہ، أمۍ کٔر یہِ أمۍ مےٚ نِش بوٗز، اَہَن حظ۔ تٔتھۍ کوٚر أمۍ دعا۔ تٔتھۍ کوٚر أمۍ دعا۔ دعا، آ۔ ٹھیٖک۔ بیٚیہِ تھٲوٕن وظیٖفہ اَکھ، دوٚپُن، "یہِ لٔگی دُنیاہَس منٛز ضوٚرَتھ۔" ٹھیٖک، ٹھیٖک، ٹھیٖک۔ دوٚپُن، "یہِ لٔگی دُنیاہَس منٛز ضوٚرَتھ۔" آ۔ تہٕ پَتہٕ روٗدۍ أسۍ پَکان پَکان، پَتہٕ درٛاو سُہ تہِ۔ ٹھیٖک۔ تہٕ پَتہٕ گوس نہٕ بہٕ کٲنٛسی نِش۔ پَتہٕ گوٚو نہٕ تُہۍ کٲنٛسی نِش۔ نہ، بہٕ گوس نہٕ پَتہٕ کٲنٛسی نِش۔ بِلکُل۔ بہٕ گوس نہٕ پَتہٕ کٲنٛسہِ نِش۔ اَتہِ پٮ۪ٹھ پَتہٕ روٗد پَتہٕ تُہُنٛد چَلان حظ۔ پَتہٕ روٗد یہِ سِلسِلہٕ چَلان۔ ٹھیٖک حظ۔ یہِ روٗد پَتہٕ چَلان۔ گوٚو تۄہہِ چھُو بَچپَن پٮ۪ٹھ نٕے شوق گوٚمُت پَتہٕ ییٚمہِ وَتہِ ہُنٛد گوٚو تۄہہِ؟ آ۔ یہِ اوس مےٚ بَچپَن پٮ۪ٹھَے۔ یہِ اوس مےٚ لۄکٹہِ پٮ۪ٹھَے، یہِ مان ژٕ 10-11 وُہَر پٮ۪ٹھَے یِم ذہنہٕ۔ أتھی سۭتۍ۔ آ، یِم ذہنہٕ آسہٕ مےٚ۔ بہٕ اوسُس گژھان یِمَن محفلَن وحفلَن منٛز، گٮ۪وَن بٲتھا بوزان۔ مگر سُہ اوس نہٕ مےٚ ہُہ پۄپھٕے صٲب۔ ٹھیٖک۔ سُہ اوس مےٚ کُنہِ ساتہٕ کَتھا کَتھا وَنان تہٕ مےٚ ٲس تڑپ بڑان، بڑان۔ آ، بِلکُل۔ آ۔ ٹھیٖک چھُ۔ کٔرِو تُہۍ سا۔ حضرت، اَسہِ ٲسۍ کینٛہہ سوالات حظ۔ أسۍ چھِ یَژھان تُہۍ کٔرِو اَسہِ تِمَن پٮ۪ٹھ زان۔ حضرت، گۄڈٕنیُک سوال چھِ عقل۔ اَتھ عقلہِ کٔژ قٕسم چھِ؟ اَتھ کٔرۍتو اَسہِ وضاحت۔ یہِ عقل چھِ ژۄن قٕسمَن منٛز۔ ژۄن قٕسمَن۔ آ۔ بِلکُل۔ عقل چھِ ژۄن قٕسمَن منٛز۔ ٹھیٖک۔ وۄنۍ چھِ یِمو ژورو قٕسمو منٛز اَسہِ ژارُن اصلی عقل کۄس گٔے؟ اصلی عقل کۄس چھِ؟ اصلی عقل کَتھ چھِ وَنان؟ ٹھیٖک۔ یِم چھِ ژۄن قٕسمَن منٛز۔ عقلِ خفیٖفہ چھِ، عقل چھِ، یِم چھِ واریاہ، ژور قٕسم چھِ یِم عقلہِ ہِنٛدۍ۔ اَتھ چھِ ژور قٕسم۔ آ۔ بِلکُل۔ عقلِ سلیٖمہ چھِ۔ عقلِ سلیٖمہ۔ عقلِ سلیٖم تہِ چھُ۔ اصلی گژھِ أمِس فقیٖرس پتہٕ روزُن عقلِ سلیٖمٕے۔ ہُمن عقلن سۭتۍ چھُنہٕ أمِس کینٛہہ۔ بِلکُل۔ ہُم چھِ ٲخٕر پٮ۪وان تِم عقلہِ۔ اکھ عقل گٔے دُنیٲیی، اَن ہُہ لوٗٹِتھ، اَن یہِ لوٗٹِتھ، سۄ تہِ چھِ عقلٕے۔ صحیح کَتھ۔ بیٛاکھ عقل چھِ، نہ بہٕ کَرٕ ہا اَصٕل، تہٕ یہِ تہِ چھِ عقلٕے۔ اہن حظ۔ بیٛاکھ چھُ مول چھُ موج چھُ، یِمن سۭتۍ کَم طریٖقہٕ کَرو۔ اہن۔ یہِ تہِ چھِ عقلٕے۔ یہِ تہِ چھِ عقلٕے۔ اَتھ عقلہِ اگر بَناوو، اَتھ چھِ بَنان قٕسٕم۔ کَمہِ قٕسمُک اِنسان آسہِ۔ بِلکُل۔ تہٕ کیٛازِ اصلی چھِ عقلِ سلیٖمٕے چھُ ٹھیٖک، عقلِ سلیٖمسٕے پٮ۪ٹھ چھُ پَکُن۔ عقلِ سلیٖم۔ عقلِ سلیٖمَس پٮ۪ٹھ چھُ پَکُن۔ اَتھ کٔرۍتو تھوڑا وضاحت، عقلِ سلیٖم۔ آ۔ عقلِ سلیٖم گوٚو نرم۔ نرم۔ اخلاق۔ اخلاق۔ اخلاق گژھن یہِ آسٕنۍ۔ ٹھیٖک۔ اَسہِ گژھِ نہٕ یہِ پَنٕنۍ زٮ۪و مٔکٕر گژھٕنۍ کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ ہاں، سۄ کَتھ کَرٕنۍ یۄس طریٖقٕچ آسہِ۔ تی وَنُن یہِ پوٚز آسہِ۔ ٹھیٖک۔ پَکُن تِتھ پٲٹھۍ، یِتھ پٲٹھۍ سٲنۍ مٲلۍ موج پٔکۍ۔ حیا کَرُن۔ طریٖقہٕ نبیَس پٮ۪ٹھ پَکُن۔ اَدٕ بَنہِ عقلِ سلیٖم۔ صحیح کَتھ۔ آ، ییٚلہِ یہِ ہُمو چیٖزو تَلہٕ گۄڈٕ ؤسِتھ پیٚیہِ، ٹھیٖک۔ لوٗٹھ، شوٗٹھ، نفسٲنیت۔ نفسٲنیت۔ کیٛازِ بہٕ وَنو تۄہہِ، فرماوو بہٕ تۄہہِ کَتھ، وٕنیُک تام چھِ مےٚ واریاہ اِنٹروِو گٔمٕتۍ۔ بِلکُل۔ ہاں۔ اہن حظ۔ تہٕ ظفر صٲبُن تہِ چھُ مےٚ اِنٹروِو کوٚرمُت۔ اہن حظ۔ مےٚ چھُ سُہ اولادٕے، تٔمِس چھُس بہٕ اولاد نظر کران۔ ٹھیٖک۔ تہٕ اَمہِ سۭتۍ تہِ چھُنہٕ فقیٖر کینٛہہ۔ ٹھیٖک۔ أسۍ کرو اِنٹروِو، اِنٹروِوَس پٮ۪ٹھ اِنٹروِو، پَتہٕ کرو یِتھ پٲٹھۍ، پَتہٕ کرو ہُتھ پٲٹھۍ۔ یہِ تہِ چھِنہٕ، اَمہِ سۭتۍ چھِنہٕ فقیٖری کینٛہہ۔ بِلکُل۔ وۄنۍ گوٚو، اَمہِ سۭتۍ چھِ یہِ واش پَہَن نیران۔ بِلکُل۔ کَتہِ نیران؟ واش پَہَن۔ وٕچھ حظ، تُہۍ اوس سوپرٕ پٮ۪ٹھ۔ بِلکُل۔ تیٖل کوٗتاہ آسہِ دوٚدمُت، کامہِ دۄہ تہِ گوٚو، ہُہ تہِ گوٚو۔ تہٕ وۄنۍ اگر بہٕ تۄہہِ دَپو ییٚتٮ۪ن نسا بہٕ کَرٕ نہٕ، اہن۔ گوٚو تُہُنٛد دِل تنٛگ۔ صحیح کَتھ۔ ہاں؟ صحیح۔ وۄنۍ چھِ مےٚ اَتھ دِلَس تہِ رٲچھ کَرٕنۍ۔ صحیح کَتھ۔ چھَنا؟ اہن۔ کیٛازِ یِہُنٛد دِل تہِ گوٚژھ نہٕ تنٛگ گژھُن کینٛہہ۔ یِم آیہِ تَتہِ پٮ۪ٹھٕ، اہن۔ یِمو دوٚپ، أسۍ کَرو محی الدیٖن صٲبَس سۭتۍ کَتھ۔ اہن۔ تہٕ نَتہٕ یہِ چھُنہٕ، ہے، وۄنۍ کوٚر مےٚ اِنٹروِو، مےٚ پَکہِ دُنیا پَتہٕ پَتہٕ۔ سۄ تہِ چھَنہٕ فقیٖری کینٛہہ۔ صحیح۔ سۄ تہِ چھَنہٕ فقیٖری کینٛہہ۔ ہے، وۄنۍ تُلہٕ بہٕ فوٹو، یِم ترٛاوٕ بہٕ یِتھ پٲٹھۍ، پَتہٕ کَرٕ بہٕ ہُتھ پٲٹھۍ۔ تَتھ چھِ وَنان نفسٲنیات۔ نفسٲنیات۔ آ، نفسٲنیات۔ نفسٲنیات چھُ نۄقصان دیٖنَس۔ تَتھ زٔمیٖنَس کَتہِ بَنہِ پھل؟ تہٕ وۄنۍ آو تُہۍ تَتہِ پٮ۪ٹھٕ مےٚ نِش، تہٕ تُہُنٛد دِل تہِ کَرٕ نہٕ بہٕ ناراض کِہیٖنۍ۔ تۄہہِ چھُو مےٚ سۭتۍ لول محبت تہٕ بہٕ تہِ کَرٕ لولچی محبتٕچی کَتھ۔ ٹھیٖک۔ تہٕ عقلہِ پٮ۪ٹھ کٔر مےٚ کَتھ، عقل یُتھ اِنسان ورتایہِ تیُتھ بَنٮ۪س عقل۔ ٹھیٖک۔ اخلاق چھُ زیادٕ اہم۔ اہن حظ۔ اخلاق سۭتی پَکان چھُ یہِ سورُے ماحول۔ آ، اخلاقسٕے سۭتۍ چھُ پَکُن۔ صحیح۔ بیٚیہِ چھِ یہِ عقل حٲصِل کَرٕنۍ۔ یہِ چھُ رہبرٕے ہاوان پَتہٕ ژٕ کَمہِ عقلہِ پَکَکھ۔ اگر ژٕ مےٚ کَتھ ؤنِمَے، ٹھیٖک۔ یہِ کٔرۍ زِ یَتھ عقلہِ منٛز ژٕ خرٕچ۔ بِلکُل۔ یہِ نہ ژٕ عقلہِ نفسَس منٛز لاگَکھ، عقلہِ خبیٖثہ بَنَکھ، عقلہِ شیطان کَرَکھ استعمال، یِم چیٖز نہ کٔرۍ زِ نہٕ کِہیٖنۍ۔ بِلکُل۔ ژٕ کٔرۍ زِ سۄے عقل استعمال، یَتھ عقلِ سلیٖم چھِ وَنان۔ بِلکُل۔ وۄنۍ فرمووُ تۄہہِ، دِل کَرو نہٕ أسۍ کٲنٛسہِ ہُنٛد ناراض۔ اَتھ دِلَس پٮ۪ٹھ کٔرۍتو تھوڑا وضاحت۔ وٕچھ حظ، دِل چھُ ییٚتنَس۔ اہن حظ۔ چھِنہ وَنان، عام چھِ وَنان، دِل ہسا چھُ، ٹھیٖک، ییٚتنَس۔ مگر اَتھ دِلَس منٛز چھُ خوٗن۔ اہن حظ۔ چھُنہ؟ خوٗن چھُ، بِلکُل چھُ۔ اِنسان سُنٛد خوٗن چھُ حرام۔ بِلکُل حرام۔ اگر أسۍ مٔشیٖدِ منٛز اَژو، کُنہِ جایہِ خوٗنہٕ پھیُر یی تہٕ اَسہِ چھُ نوٚو بُتھ چھَلُن۔ چھُنہ؟ بِلکُل۔ گوٚو، اَسہِ چھُ وٕچھُن تَتھ دِلَس، تَمہِ دِلٕچ کَتھ کَرٕنۍ، یَتھ منٛز بٲری تعالیٰ چھُ۔ یَتھ منٛز بٲری تعالیٰ چھُ، بٔسِتھ چھُ۔ اَسہِ چھِ تَمہِ دِلٕچ کَتھ کَرٕنۍ۔ کیٛازِ زبانہِ دِل چھُ، چشمہِ دِل چھُ۔ ہاں؟ یوٚتام نہٕ أمِس چشمہِ دِل بَنہِ، صحیح۔ اَدٕ گوٚو یہِ دِلَس منٛز درٕج۔ اَدٕ گوٚو یہِ دِلَس منٛز، ٹھیٖک، درٕج۔ کیٛازِ یَتھ دِلَس تہٕ یَتھ باڈی چھُ واٹھ ہواہَس سۭتۍ۔ سٲنۍ عقل چھِ کُنہِ ساتہٕ ؤسِتھ تہِ پٮ۪وان۔ خۄداے سٕنٛدِ بارگٲہی منٛز چھَنہٕ سٲنۍ عقل لگان کُنہِ ساتہٕ کِہیٖنۍ، نہ۔ صحیح۔ یہِ چھِ ؤسِتھ تہِ پٮ۪وان۔ بِلکُل۔ اَتھ چھُ گژھان کھَش تہِ۔ مگر وۄنۍ چھُ وٕچھُن، یہِ دِل، دِل چھُ عرشِ اعلیٰ، تَتھ منٛز چھُ حق تعالیٰ، طواف کر کعبس تَے، چٲنَس بہٕ پانہٕ منٛز تَے۔ وۄنۍ چھُ وٕچھُن، یہِ دِل کَتٮ۪ن چھُ؟ کیٛاہ چھُ وٕچھُن؟ یہِ دِل کَتٮ۪ن چھُ؟ پَتہٕ ووٚن شمس فقیٖرن، ٲیُل ما سَنیوس میون زٲیُل بدن۔ وۄنۍ چھُ وٕچھُن، یہِ دِل کَتٮ۪ن چھُ، یَتھ منٛز عرش تہِ چھُ، خۄدا تہِ چھُ، سورُے چھُ بٔرِتھ۔ صحیح۔ تَتھ دِلَس چھِ کَرٕنۍ رٲچھ۔ صحیح۔ تہٕ وۄنۍ فرموو تۄہہِ چشمہٕ گژھن اَتھ دِلَس۔ آ۔ اَتھ پٮ۪ٹھ کٔرۍتو وضاحت، یہِ کیٛاہ چھُ؟ چشم گژھِ بَنٕنۍ دِل۔ صحیح کَتھ۔ چشمہِ دِل گژھِ بَنُن۔ صحیح کَتھ۔ کیٛازِ ییٚلہِ چشمَن پنٛنٮ۪ن ہوش یِیہِ، اَدٕ یی سٲرسٕے ہوش۔ ییٚلہِ نہٕ چشمہٕ روزَن درُست، کِہیٖنۍ۔ تیٚلہِ روزِ نہٕ باڈی تہِ درُست۔ فرماوان کُس تام شٲعر، یاد چھُنہٕ کینٛہہ، دَپان، یہِ کیٛاہ صاحبو کُنٮ۪ر گوٚو؟ اہن حظ۔ اَتھ ناو عالمِ حٲرتھ پیوٚو۔ ٹھیٖک، ٹھیٖک۔ ییٚلہِ خۄداے ہتس منٛز پھسان چھُ اِنسان، اہن حظ۔ اَتھ منٛز وسان چھُ اِنسان، بِلکُل۔ یہِ چھُ وٕچھان پتہٕ حٲرتھٕے حٲرتھ۔ حٲرتھ۔ أمِس خۄداے سٕنٛدۍ رنٛگ، ٹھیٖک۔ أمِس خۄداے سُنٛد آسُن۔ آسُن۔ أمۍ کیٛاہ چھُ بنوومُت، أمۍ کیٛاہ چھُ کوٚرمُت، أمۍ کِتھ پٲٹھۍ چھِ أسۍ بنٲومٕتۍ، کِتھ پٲٹھۍ چھِ سجٲومٕتۍ، اہن حظ۔ تہٕ کٕم تماشہٕ چھِ أمۍ یَتھ دُنیاہَس منٛز بنٲومٕتۍ۔ اہن حظ۔ تہٕ اَتہِ چھُ اِنسانَس حٲرتھٕے گژھان، مگر ییٚلہِ یہِ اَتھ منٛز پھٹہِ، ییٚمہِ ساتہٕ یہِ اَتھ خۄدٲے ہَتَس منٛز پھٹہِ، اہن حظ۔ اَدٕ یِن أمِس یِم عالمہِ حٲرت اَتھِ۔ ٹھیٖک۔ توٚتام یِن نہٕ أمِس عالمہِ حٲرت اَتھِ کِہیٖنۍ۔ تَوَے چھُ یوٚتام نہٕ اِنسان کُنہِ چیٖزَس اگر پوٚک، مگر یہِ گژھِ نا پَتہٕ اَتھ منٛز پھَٹُن۔ اہن حظ۔ ییٚلہِ یہِ اَتہِ پھَٹہِ، اَدٕ نیرِ أمِس عالمہِ حٲرت نوٚن۔ وٕچھ یہِ نوٚوُے نوٚو خۄدٲے ہَتھ کیٛاہ چھِ۔ ٹھیٖک، ٹھیٖک۔ کُنٮ۪ر کیٛاہ گوٚو؟ خۄداے سُنٛد آسُن کیٛاہ گوٚو؟ ٹھیٖک۔ أتھۍ منٛز چھُ پَتہٕ یِوان عالمہِ حٲرت تہِ أمِس، حٲرت تہِ أمِس۔ تہٕ أتھی سۭتۍ چھِ بیٛاکھ عالمہِ برزخ۔ تہٕ اَتھ کٔرۍتو تھوڑا وَتھ۔ شمس صٲب دَپان، برزخس یام لٲجِکھ ہیر، اہن حظ۔ تامَتھ بُراقس گوٚو رنگہِ شیر۔ ہاں؟ عالمہِ برزخ چھُ مہلک۔ اہن حظ۔ کیٛاہ چھُ؟ مہلک۔ یہِ چھُنہٕ دٔرِتھ کُنے پٮ۪ٹھ۔ عالمہِ برزخ چھُنہٕ دٔرِتھ کُنہِ جایہِ۔ آ، یہِ چھُ مہلک۔ ییٚلہِ اَتھ برزخس منٛز یہِ گژھِ، اہن حظ۔ اَتھ نِشاندِہی أمِس پَنُن رہبر کَرِ، ہتبا یہِ ہبا چھِ عالمہِ برزخ۔ اَتھ ہبا چھِ وۄنۍ ہیرِ ہن لاگٕنۍ یِتھ پٲٹھۍ تہٕ پَتہٕ ہبا چھِ یِتھ پٲٹھۍ اوٚتَن گژھُن۔ ٹھیٖک۔ تہٕ سُہ چھُ رہبرٕے ہاوان پَتہٕ أمِس، تہٕ یہِ تہِ چھُ پَتہٕ وٕچھان۔ گوٚو، اَتہِ تہِ چھُس رہبرٕے ہاوان یہِ۔ آ، رہبرٕے کٲمِل گژھِ نا أمِس آسُن، کٲمِل آسُن۔ یُس أمِس یِمو مٔنٛزلو مٔنٛزۍ پَکنایہِ، یۄس یہِ أمِس وَتھ ہایہِ۔ بِلکُل۔ تہٕ سۭتۍ سۭتۍ گژھِ آسُن عشق۔ اہن حظ۔ ییٚتہِ نہٕ عشق تہٕ تَتہِ کیٛاہ درٛاو؟ کاوو لونُت لو۔ اَکھ گژھِ آسُن کٲمِل تہِ مُکمل، اہن۔ تہٕ عشق تہِ گژھِ آسُن مُکمل۔ بِلکُل۔ عشقِ نبی۔ عشقِ نبی۔ آ، عشقِ خۄدا، عشقِ رسوٗل۔ ٹھیٖک۔ یِم گژھن آسٕنۍ مُکمل أمِس۔ اہن حظ۔ اَدٕ وٕچھ یہِ پَتہٕ عالمہِ حٲرت کَتھ چھِ وَنان، عالمہِ برزخ کَپٲرۍ چھُ۔ ٹھیٖک۔ یہِ چھِ یِتھَے پٲٹھۍ کَتھ۔ مگر چھِس پانسٕے نِش۔ اہن حظ۔ اورٕ یورٕ چھُس نہٕ کینٛہہ، پانسٕے نِش چھُس۔ سٲری مطلب نِش چھی پانَس، ہٮ۪س کُن چھی واتان۔ ٹھیٖک۔ چھِنا وَنان؟ اہن حظ۔ یہِ چھُ یِتھَے پٲٹھۍ، اَتھ گژھِ کٲمِل أمِس ہایہِ أمِس پانَے کَپٲرۍ کَپٲرۍ چھِ ژےٚ وۄتھُن تہٕ کَپٲرۍ کَپٲرۍ چھُ بِہُن۔ حضرت، تۄہہِ کوٚروٕ ذِکِر عشقٕچ۔ تہٕ اَتھ عشقَس کٔرۍتو وۄنۍ وضاحت حظ، جناب۔ عشق چھُ پاک ذاتَن گۄڈَے کوٚرمُت۔ اہن حظ۔ سٹارٹ۔ ٹھیٖک۔ ہاں؟ اہن حظ۔ أمِس روحَس تہِ آو تیٚلی قرار ییٚلہِ أمِس عشقِ محمدی آیہِ دِنہٕ۔ بِلکُل۔ ییٚمہِ ساتہٕ أمِس منٛز عشق آو ترٛاونہٕ۔ ٹھیٖک۔ عشقہٕ سۭتی ووتُکھ ژٕ تہِ یوٚتنَس۔ بِلکُل صحیح۔ ہاں؟ عشق چھِ، اَکھ عشق چھِ أسۍ کران شُرٮ۪ن سۭتۍ تہِ، چاروٲے سۭتۍ، ہُمَن سۭتۍ تہِ، یِمَن سۭتۍ تہِ چھِنا کران عشق۔ مگر عشق چھُ کرُن اصلی خۄدایَس تہٕ رسوٗلِ پاکَس صلی اللہ علیہ وسلم سۭتۍ۔ تٔتھۍ چھِ وَنان عشق۔ یہِ گژھِ آسُن أمِس۔ مگر عشقُک خصلت چھِ زالُن۔ زالُن۔ کیٛازِ دَز دَز سۭتۍ چھُ مَزٕ کبابَس، رِہنہٕ تَتھ تہٕ دَہنہٕ تَتھ۔ ہاں؟ یہِ چھُ عشق بے نِشان دودا اَکھ۔ اَتھ ہیٚکہِ نہٕ ڈاکٹر تہِ علاج کٔرِتھ کِہیٖنۍ۔ یُس یہِ عشق چھُ، یہِ ہٮ۪کَن نہٕ أمِس گَرِکۍ تہِ مٲنِتھ کِہیٖنۍ۔ اگر یہِ دَزان تہِ آسہِ، ہُم وَننَس، "وۄتھ سا، ہُہ چیٖز چھی نہٕ، یہِ چیٖز چھی نہٕ۔ ہاں؟ ہۄ کٲم چھے کَرٕنۍ، یہِ کٲم چھِ کَرٕنۍ۔" تہٕ چھُ أمِس یہِ عشق سۭتۍ سۭتی، سۭتۍ سۭتی، سۭتۍ سۭتی۔ ہاں، عشق چھُ انتہا، عشق چھُ اول تہِ، عشق چھُ ٲخٕر تہِ۔ مگر یہِ گژھِ آسُن عشقِ نبی، عشقِ خدا، عشقِ رسول۔ أتھۍ عشقس سۭتۍ چھُ أمِس پکُن۔ بِلکُل۔ ہاں۔ حضرت، تۄہہِ چھُو پنٕنۍ شٲعری کٔرمٕژ حظ۔ اہن حظ۔ تۄہہِ کۭتیٛاہ شعر چھِو لیکھمٕتۍ حظ؟ تہٕ یِم چھِ پبلش گٔمٕتۍ۔ تہٕ اَسہِ 200-300 آسن، 200-300 شعر آسن، 200-300۔ تہٕ کر کوٚروٕ تۄہہِ یہِ شٲعری پنٕنۍ سٹارٹ؟ ووٚن مےٚ نا، مۄغلہِ صٲبنِس وقتسٕے منٛز۔ تَتھ پٮ۪ٹھ کوٚروٕ تۄہہِ پَنُن گۄڈٕنیُک کلام حظ؟ پکان پکان، آ، تَتہِ پٮ۪ٹھ چھُ پکان پکان۔ تہٕ حضرت، اَسہِ بوزنٲیتو تِمو منٛز کانٛہہ شعرا، پَنُن کانٛہہ کلام۔ مےٚ چھُ اکھ کلام اکھ فرمومُت، سُہ چھُ وٕنکیٚس چلان تہِ۔ اہن حظ۔ یی نہٕ زانہٕ ہا تی مےٚ زونُم رٲتۍ کیُتھ۔ اہن حظ۔ یہِ تاوَن دُنیا یاوَن چھُ سوران رٲتۍ۔ سُہ اوس بوزان سوزِ اِندراز پِنہا۔ سُہ اوس بوزان سوزِ اِندراز پِنہا۔ درٛاو عاشق مایہِ عشقٕنہِ راتھ کیُتھ۔ تاوَن دُنیا یاوَن سوران یاد کٔرِتھ۔ لٲلہِ کندوٗرۍ کھیٚنہِ چھُ آمُت عام خاص۔ آ مُجلون اوٚن لٲگِتھ راتھ کیُتھ۔ کوٚرُن آلو مٔتِس دیٖتو خٲراتھ۔ چھوٚلُس دایہِ اوم کھوس راتھ کیُتھ۔ تاوَن دُنیا یاوَن سوران راتھ کیُتھ۔ یی نہٕ زانہٕ ہا تی نہٕ زونُم راتھ کیُتھ۔ آ۔ وُچھتہٕ یوٗسُف مِصرس منٛز چھُ تابان۔ وُچھتہٕ یوٗسُف مِصرس منٛز چھُ تابان۔ زُلیخایے گرٛاے مٲرنس راتھ کیُتھ۔ تاوَن دُنیا یاوَن سوران راتھ کیُتھ۔ موٚتھ منصوٗر مُشتاق چھُ کُنِسٕے۔ موٚتھ منصوٗر مُشتاق چھُ کُنِسٕے۔ نوٚن چھُ درٛامُت بے وایے راتھ کیُتھ۔ تاوَن دُنیا یاوَن سوران راتھ کیُتھ۔ شبہٕ شبے شب مےٚ دیُتمے بس صفا۔ شبہٕ شبے شب مےٚ دیُتمے بس صفا۔ تبہٕ أچھ کِنۍ بس زٲجنس راتھ کیُتھ۔ تاوَن دُنیا یاوَن سوران راتھ کیُتھ۔ چھُم اَکوے غم یار وٕچھہن در شباب۔ چھی محی الدیٖن اِنتظارس راتھ کیُتھ۔ تاوَن دُنیا یاوَن سوران راتھ کیُتھ۔ یہِ چھُ اَتھ منٛز کلام کینٛہہ۔ ٹھیٖک۔ حضرت، ییٚمہِ ساتہٕ تُہۍ یہِ پَنٕنۍ شٲعری چھِو لیکھان یا وَزان چھِو، تہٕ اَمہِ ساتہٕ کِتھ کٔنۍ چھِو تُہۍ پَنٕنۍ شٲعری لیکھان؟ یِم کٔمِس اَتھِ چھِو تُہۍ لیکھان؟ برونٛٹھ ٲس یِوان سختی۔ اہن حظ۔ برونٛٹھ ما ٲسۍ فون وون؟ نہ۔ تَمہِ ساتہٕ اوس پٮ۪وان، اگر غزل یی ہے، اَتھ اوس پٮ۪وان گٲنٛٹَس کھنٛڈَس دِلَس منٛز جاے تھاوٕنۍ، اہن حظ۔ چشمَن منٛز جاے تھاوٕنۍ، یوٚتام کٲنٛسہِ نِش واتہٕ ہا۔ آ، کینٛہہ پیٚیہِ تہِ، کینٛہہ غزلات پیٚیہِ تہِ، اَن پَڑھ سب پیٚیہِ تہِ کینٛژھا۔ تہٕ آز چھُ یُتھُے مےٚ اَمیُک تٲثیٖر چھُ گژھان، بہٕ چھُس بَچَس کَران آلو، سُہ چھُ فونَس منٛز کَران یہِ۔ کَران، آ۔ عقلہِ سۭتۍ چھُنہٕ شٲعری کینٛہہ۔ یہِ گژھِ اورَے یِنۍ۔ نہ، یہِ گژھِ اورَے یِنۍ۔ یہِ گژھِ اورَے شٲعری یِنۍ۔ تہٕ یورٕ چھُنہٕ چلان کینٛہہ، نہ، یورُک چھُنہٕ چلان کینٛہہ۔ یہِ گژھِ شٲعری اورَے پھٹٕنۍ۔ آ۔ حضرت، ییٚمہِ ساتہٕ یہِ پَتہٕ تُہۍ رِکارڈ چھِو کَران، تہٕ تَمہِ پَتہٕ کُس چھُ لیکھان یہِ شٲعری حظ؟ تَمہِ پَتہٕ چھِ أسۍ لیکھناوان یہِ عبدالاحد کھانڈے چھُ شالہٕ بُگ روزان۔ اچھا، ٹھیٖک حظ۔ سُے چھُ پَتہٕ یہِ قلم بند کَران۔ قلم بند۔ سُے چھُ بَنان اَمیُک کٲتِب، کٲتِب چھُ سُے اَمیُک۔ ٹھیٖک، ٹھیٖک۔ یِم کِتابہٕ ژور چھِ یِم تٔمی لیچھمٕژ۔ تٔمی چھِ کَرِمَژ قلم بند۔ تہٕ وۄنۍ گوٚو، مےٚ کوٚر اَتھ منٛز یِمو مدد، عادل صٲب اوس، أمۍ تہِ کوٚر مدد، سایہ حمید چھِ نُنر بسان، تٔمۍ تہِ کوٚر مدد۔ پرٛٮ۪تھ کٲنٛسہِ کوٚر اَتھ منٛز مدتھٕے۔ یہِ گوٚژھ قلم بند گژھُن۔ تِمن تہِ کٔرِن خۄدا تہٕ وۄنۍ کٔرِن رٲچھ تہٕ راوٕچھ، کٔرِنکھ اَصلُک ہدایت، بیٚیہِ تھٲینکھ صحت۔ تِمو تہِ کوٚر اَتھ منٛز مدتھٕے۔ حضرت، أزیُک مُلاقات کرو أسۍ ییٚتی ختم۔ تہٕ ٲخرس پٮ۪ٹھ کیٛاہ چھِ سانہِ خٲطرٕ نصیحت تہٕ بیٚیہِ چھِ سانٮ۪ن بوزن والٮ۪ن خٲطرٕ؟ وٕچھ حظ، پوٚز چھُ ٹیوٚٹھ۔ اہن حظ۔ مگر کوٗشِش چھِ کَرٕنۍ اَسہِ اَتھ پٮ۪ٹھ پَکنٕچ۔ بِلکُل۔ اَتھ پٮ۪ٹھ پَکنٕچ۔ بہٕ چھُس نصیحت یی کَران، اَکھ روٗزتو اَتھ عشقَس سۭتۍ۔ آ، صحیح کَتھ۔ حقیٖقت کِس عشقَس۔ حقیٖقت کِس عشقَس۔ آ، نفسٲنی اَتھ مَتہٕ کٔرۍتو پٲدٕ کینٛہہ۔ تُہۍ مہٕ کٔرِو، اَسہِ گٔژھۍ لُکھ پَکٕنۍ پَتہٕ پَتہٕ۔ سۄ چھَنہٕ کَتھا کِہیٖنۍ۔ ییٚلہِ باغ پھۄلان چھُ، تیٚلہِ چھِ پھُلے لَگان پَتہٕ پانَے۔ یَس نصیٖبَس آسہِ۔ ہاں، یَس نصیٖبَس آسہِ۔ کانٛہہ وَنہِ مےٚ بَناو بنٛگلہٕ، کانٛہہ بَنیو تہٕ سُہ چھُنہٕ فقیٖرَس کانٛہہ دَپٮ۪س مےٚ دِ رۄپیہِ، تِم چھِنہٕ أمِس صندوٗقَس منٛز گَرِ کینٛہہ تہٕ یہِ تُلہِ تہٕ دِیَس۔ البتہ ییٚلہِ یہِ حقیٖقت کِس بازرَس منٛز پَکہِ، حقیٖقتَس منٛز روزِ، أمِس کَرِ پَتہٕ پروردگار پانَے ثواب۔ تٔمِس چھِ پَتہٕ پَتہ، سُہ چھُ دانا بینا۔ تَلے ییٚمِس کیٛاہ چھُ ضوٚرَتھ، ییٚمِس کیٛاہ چھُ، کیٛازِ سمیع البصیر چھُ۔ ہاں، وٕچھَن وول تہِ چھُ تہٕ بوزَن وول تہِ چھُ۔ أمِس چھُ پَتہٕ پانَے اَمیُک رِزَلٹ نیران۔ اَسہِ حظ آے اوترٕ پٮ۪ٹھٕ، اوترَے گٔے کٲم، مےٚ آو بَچہٕ اَکھ فون ہٮ۪تھ۔ دوٚپ، "بابہٕ صٲبا، یَتھ منٛز حظ چھُ کلامہ اَکھ مۄگرے صٲبُن۔ دوٚپُن، "اَتھ ہا چھُکھ لیکھُت دیُتمُت بیٚکہِ سُنٛد۔" مےٚ دوٚپُس، "اَمہِ سۭتۍ گژھِ نہٕ کینٛہہ۔ اَمہِ سۭتۍ گژھِ نہٕ کینٛہہ۔ یہِ گژھِ آسُن حال۔ ییٚلہِ حال آسہِ، تیٚلہِ گژھِ اظہار پانے۔ ییٚلہِ نہٕ حال آسہِ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ مےٚ نِن غزل ژوٗرِ، ہُمِس نِمو غزل ژوٗرِ، ییٚمِس نِمو غزل ژوٗرِ، پَتہٕ دِموس پَنُن لیکھتہ۔ یہِ بَنیٛا فقیٖر تَمہِ سۭتۍ؟ أمِس چھُ ییٚتہِ تہِ حِساب دیُن، تَتہِ تہِ حِساب دیُن۔ أمِس چھُ دیُن ییٚتہِ تہِ حِساب، تَتہِ تہِ حِساب۔ یِم غلطی گژھِ نہٕ گژھنہِ کِہیٖنۍ۔ یی چھُ، تی چھُ، پَننُے چھُ ٹھیٖک۔ کَمٕے چھُ، زیادَے چھُ، پَنُے چھُ ٹھیٖک۔ تہٕ بیٚیہِ گژھِ نہٕ روزُن، ہے، ہُہ تہِ گوٚژھ مےٚ پَتہٕ پَتہٕ پَکُن، یہِ تہِ گوٚژھُم پَتہٕ پَتہٕ پَکُن، ییٚمِس سۭتۍ کَرٕ ہا یِتھ پٲٹھۍ، ہُمِس سۭتۍ کَرٕ ہا یِتھ پٲٹھۍ، یہِ چھَنہٕ فقیٖری کینٛہہ، کیٛازِ یَکسٲنیت چھےٚ۔ ہاں؟ یَکسٲنیت چھےٚ۔ مےٚ چھُ پَرٕ پان ہیوٗوٕے زانُن۔ چھُنہ پَرٕ پان چھُس زانان ہیوٗوٕے۔ تٔمۍ سٕے لَگہِ تار ییٚتہِ۔ یُس نہٕ یہِ پَرٕ پان ہیوٗوٕے زانہِ، أمِس لَگہِ نہٕ تار کینٛہہ۔ ہُمِس کَرِ اَکھ نظر تہٕ پنٛنِس پانَس کَرِ بیٛاکھ نظر۔ دَپہِ، بٕے چھُس کُس تام۔ حضرت، أسۍ گٔے سٮ۪ٹھاہ خۄش، اَسہِ کوٚر آز تۄہہِ سۭتۍ مُلاقات۔ ٲخرس پٮ۪ٹھ کٔرۍتو اَسہِ خٲطرٕ دُعا، بیٚیہِ سانٮ۪ن بوزن والٮ۪ن خٲطرٕ، بیٚیہِ یِم سٲنۍ نوجوان چھِ، یِمن خٲطرٕ کٔرۍتو دُعا۔ خۄداوندِ کریٖم کٔرنَکھ رٲچھ تہٕ راوٕچھ، پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن پوٗشِن۔ تہٕ مگر تِمن تہِ چھُ پنٛنِس مٲلِس ماجہِ ہُنٛد، زِٹھٮ۪ن ہُنٛد احترام کرُن۔ اَتی پھٔلرایہِ یِمن خۄدا۔ بیٚیہِ اَتھ عشقِ محمد، عشقِ رسوٗل، عشقِ خۄداہس سۭتۍ پکُن، عشق کرُن پٲدٕ۔ کیازِ ٲخٕر چھُ یہِ دُنیا ترٛاوُن۔ ییٚتہِ کۭژاہ تہِ دولت آسہِ تہٕ ٲخٕر چھُ نیرُن اَتھٕ ہاوانٕے۔ یی أمۍ حٲصِل آسہِ کوٚرمُت تہٕ تی لگٮ۪س۔ اَپُز زیٲری ترٛاوٕنۍ، جعل سٲزی ترٛاوٕنۍ، کٲنٛسہِ ہُنٛد حق نہٕ کھیوٚن، یہِ ہسا یہِ دِل تھاوُن ٹھیٖک، دِلس منٛز جاے کرٕنۍ عشقس، تہٕ خۄداوندِ کریٖم پھٔلرایہِ یِمن سارنٕے۔ اَسہِ تہِ پھٔلرٲیِن خۄداوندِ کریٖم، تۄہہِ تہِ پھٔلرٲینو خۄداوندِ کریٖم۔ ییٚمہِ کٮ۪ن محلہٕ کٮ۪ن نوجوانن، کورٮ۪ن، ماجٮ۪ن، بیٚنٮ۪ن، یِمن تہِ پھٔلرٲیِن۔ تہٕ سۭتۍ چھُس بہٕ بیٛاکھ دُعا کران، خۄداوندِ کریٖم کٔرِن تِمن تہِ رٲچھ تہٕ راوٕچھ، بیٚیہِ نیرِن تِہنٛدۍ شوق تہِ، یِم بے اولاد چھِ، تِمن بٔنِن اولاد۔ خۄداوندِ کریٖم کٲسنکھ غریٖبی، غُربت کٲسنکھ، صحت تھٲینکھ، تمامن کٔرِن رٲچھ تہٕ راوٕچھ۔ میون پاک پروردگار کٔرنکھ رٲچھ تہٕ راوٕچھ۔ باقٕے السلام، والسلام۔